تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. الصلاة والسلام عليك يا رسول الله. صلاة وسلام عليك يا حبيب الله. صلاة وسلاما عليك يا نور من نور الله. اس زمانے میں معزز تھے مسلمان ہو کر، اس زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تارکِ قرآن ہو کر۔ ہارندو ہٕنٛدٮ۪ن حقن ترٛاوتو، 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 حق سوچ حضرت محمد، محمد مشراوتو۔ اذان نارس تِمن روز کار۔ وصلى الله على نور، کرو شکر نور ہا پیدا، زمین الحب او ساکن، فلک در عشق شیدا۔ وصلى الله على حبيبه محمد وعلى آله وصحبه أجمعين. دستار شاہ شوب کرے خاص گدائی۔ دستار شاہ شوب کرے خاص، یس زرِ نگین لوح و قلم عرش کرسی، تٔمِس نی پاپور خاک ملون شوق جبین، تٔمِس نی پاپور خاک ملون شوق جبین، زرِ نگین لوح و قلم عرش کرسی، یتھ قاب کھۄتہٕ عرش کھۄتہٕ زیادٕ تھدر۔ اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم انصر جيوش المسلمين وعساكر الموحدين. اللهم أهلك الكفرة والمشركين أعداءك أعداء الدين. آمين يا رب العالمين. معزز محترم امام صاحب و اراکین اوقاف، منتظمین حضرات، بزرگ و جوان و عزیزو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تعالیٰ ہن اَسہِ پٔتمہِ عیٖد پٮ۪ٹھ یَتھ عیٖد تام زِندٕ تھٲو، یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ تو بعد از حمد و ثنا بنی یِم جماعت چہِ طرفہٕ کروڑ ہا درود و سلام بر ذات اقدس حضرت محمد رسول اللہ۔ ییٚمہِ باپتھ اللہ تعالیٰ ہن یہِ سٲرٕے کائنات مبعوث کٔر۔ تہٕ گۄڈٕ چھُس بہٕ ناچیز پننہِ طرفہٕ تہٕ منتظمین حضرات تہِ اوقافس سۭتۍ تِم سارنٕے عید مبارک عرض کران۔ کہ اللہ تعالیٰ بنٲوِن یہِ عیٖد سانہِ خٲطرٕ باعث نجات، باعث مغفرت، باعث شفا، باعث ہدایت، باعث مغفرت، بطفیل حضرت رسول رحمت صلی اللہ علیہ وسلم۔ تو بہرحال، عزیز بزرگ جوانو، آلریڈی چھُ خوشی ہُنٛد دۄہ آز یتھ اُمتس۔ اللہ تعالیٰ کٔرِن سارنٕے خوشی عطا۔ واریاہ چھِ بٮ۪مار ہسپتالن منٛز، یِم آز تہِ آسان بِچارٕ غمگیٖن تہٕ پریشان۔ ٲسۍتن صاحب حسین نِش گٔے۔ اکھ بخشتن اللہ تعالیٰ سارنٕے بٮ۪مارن شفا۔ واریاہ آسن پننیو مقصودو، پننیو حاجتو ذٔریعہٕ پریشان۔ اولاد ترِ، روزگار ترِ، پننہِ پننہِ حالہٕ۔ اللہ تعالیٰ ہس کوٚر مےٚ دعا، یتھ منٛز چھِ سفید موج، سفید بُزرگ، لۄکٕٹۍ لۄکٕٹۍ جوان تہِ۔ بوٗزتن پروردگار، از کٔرۍتن سارنٕے ہٕنٛدۍ مسلہٕ حل۔ سارنٕے کٔرۍتن اللہ تعالیٰ جنتس منٛز۔ بہرحال، میانیو عزیزو بزرگو جوانو، گۄڈٕ کرو أسۍ رجوع در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ باپتھ اللہ تعالیٰ ہن یہِ کائنات سجٲو اور یہِ عیٖد میلے اَسہِ از طفیلِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور سۭتۍ سۭتۍ یتھ عیٖد ہٕنٛدِس دۄہس پٮ۪ٹھ کُس پیغام دیُت اَسہِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ تمیُک تہِ تھاوو خاص خیال۔ واریاہ حضراتو چھِ اَسہِ کینٛہہ گُزٲرِشات تہِ کَرِمَژٕ، تِم تہِ کَرو اِنشاءاللہ۔ السلام علیکم۔ تہٕ ہر کٲنٛسہِ چھُ تھاوُن پننہِ پننہِ آیہِ خیال، ٹھیٖک چھا؟ اِنشاءاللہ۔ اَوا لَگَس ہر کٲنٛسہِ چھُ۔ بہٕ کرٕ عرض خدمتس منٛز ییٚمہِ حوالہٕ اسحاق صٲبُن ہُنٛد طریٖقہٕ کار یا جناب رسول اکرم علیہ الصلوۃ والسلام ہُنٛد طریٖقہٕ کار، میٲنِس ٹٲٹھِس پیغمبر سُنٛد طریٖقہٕ کار، میون کائناتُک نبی رسول صلی اللہ علیہ وسلم تشریف نِوان پننہِ کوٗرِ ہُنٛد گرٕ در خدمت فاطمہ الزہرا رضی اللہ عنہا۔ اتہِ چھَس حضرت لختِ جگرا عرض کران، میانہِ محبوب، میانہِ بابہٕ، آز لوٚگ میانٮ۪ن لختِ جگرن 3 دۄہ فاقے۔ کٔژ دۄہ؟ حضرت امام حسن تہٕ امام حسین شہید کربلا علیہ الصلوۃ والسلام۔ 3 دۄہ وٲتۍ گژھِ فاقے۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ اَدٕ بس کینٛہہ عرض چھُم۔ نبی صٲبن فرموو، یِہِنٛدِس بابہٕ صٲبَس گٔے آز 4 دۄہ فاقے۔ یِہِنٛدِس بابہٕ صٲبَس گٔے آز، نبی صٲبن کوٚر تھوٚد پننہِ شمع مبارکہِ پٮ۪ٹھ قمیٖض مبارک۔ اَتہِ چھِ کُنہِ گٔنٛڈِتھ۔ مگر نبی صٲب چھُ بار بار نٮ۪بر نیران پننہِ دربار منٛز، دپان، جنتٕکۍ سردار چھِم فاقے۔ جنتٕکۍ سردار چھِم، جنتٕکۍ شہزاد چھِم فاقے۔ کربلہُک مہراج چھُم فاقے۔ امام حسن شہید کربلا چھُم فاقے۔ سبحان اللہ۔ درٛاو کائناتُک نبی علیہ الصلوۃ والسلام۔ ییٚلہِ نٮ۪بر درٛاو، دوٗر گٔے مدیٖنہٕ منٛز برونٛٹھ، پگاہ پگاہ بیٚکِس جایہِ۔ اَتہِ وُچھ شخصا اکھ، یہِ اوس بوٚڑ مدیٖنَس منٛز امیر۔ دوٚپُن، مےٚ وَن تہٕ کٲمہ ما چھے کینٛہہ؟ سبحان اللہ، سبحان اللہ۔ زیُن ہیوٚو، کُس چھُ وَنان؟ حضرت رسول اکرم۔ کٲم ما چھے کینٛہہ، بہٕ کَرٕ ہا کٲم۔ اولاد ضروٗر آسہِ اگر۔ تہٕ پٮ۪ٹھ چھِ سارنٕے اولاد۔ کۭتیاہ آسان تِم دَپان، أسۍ مَناوو عیٖد، کھٮ۪مو کیٛاہ؟ أسۍ مَناوو عیٖد، تہٕ اولادَس دِمو کیٛاہ؟ نبی صٲب اوس برداشت گژھان، کیٛازِ اَتہِ پیوٚو مٔنٛزۍ خیال، عیٖد ہُنٛد دۄہ آو۔ سبحان اللہ، کالٕے چھُ یِوان امام حسن تہٕ امام حسین شہید کربلا۔ یِم چھِ کران پننہِ ماجہِ عرض، اَسہِ چھُنہٕ پگاہ لباس، أسۍ کیٛاہ لاگو؟ سبحان۔ تِمو کوٚر عرض رسول کریٖمَن، بابا، یِتھ پٲٹھۍ چھُ وجہ۔ نبی صٲبن کوٚر پنُن روے مبارک برونٛٹھ کُن۔ اشکانِ مبارک، چشمانِ مبارک، اشکِ مبارک جوڑا۔ رب کائنات سوٗز جبریل امین علیہ السلام۔ دوٚپُن، یا رسول اللہ۔ رب کائنات چھُ سلامن، یِمن پننٮ۪ن شہزادن پرٛژھِو، رب کائنات چھُ دَپان، تُہۍ کُس رنٛگ چھِو پسنٛد؟ تُہۍ کُس؟ جبریل امین آو رسول اللہ، دوٚپُن، کیٛاہ چھُ یِوان؟ آ، امام حسینس چھُ یِوان پسند، امام حسنس چھُ یِوان پسند۔ اہن حظ، خۄداے، یِمن چھُ یِوان پسند، مگر جلدی گژھ جنتس منٛز، جنتہٕ منٛز زٕ لباس۔ اکھ لاگ امام حسینس، بیٛاکھ لاگ امام حسنس۔ وۄنۍ ییٚلہِ لباس ترٛووُکھ، ترٛاوٕنۍ ییٖژ دوٚر۔ دوٚپُکھ، سانہِ باپتھ سارنٕے چھِ ساے، اَسہِ چھِنہٕ ساے۔ آ، سبحان اللہ۔ کائنات کِس تاجدارس ووٚنُس، أمِس رسول کریم صلی اللہ علیہ وسلمس ووٚنُس، أمِس تاجدارس ووٚنُن، پنُن زوٗن ووٚنُس بلاے۔ ییٚلہِ یِم دۄشوَے لۄکٕٹۍ گٔے، اے سانہِ باپتھ سانہِ دادا جان، ہر کُنہِ بچس ٲسۍ سوٲرۍ، ہر کُنہِ بچس ٲسۍ سوٲرۍ پنٕنۍ پنُن مول اَنان۔ اَسہِ نِش سوٲری چھَنہٕ، أسۍ کیٛاہ کرو سانہِ محبوب؟ اے سانہِ دادا جان، سانہِ بابا، میانہِ تاجدارن فرمونکھ، ادا وۄنۍ کیٛاہ تۄہہِ چھُوا یہِ پریشٲنی؟ سارنٕے چھِ سوٲرۍ، أسۍ چھِ سوٲرۍ۔ اہن حظ، سانہِ بابا، أسۍ کیٛاہ کرو؟ أسۍ کَتھ سوارِ گژھو سوار؟ سٲری پننٮ۪ن پننٮ۪ن سوارٮ۪ن عیٖد دۄہ سوار گژھن تہٕ گِنٛدنہٕ گژھن۔ دوٚپُن، تُہۍ دیٖتو مےٚ جواب، میٛانیو نواسو۔ اے کربلٕکۍ مہراز، اے امام حسن، امام حسن مجتبیٰ، تُہۍ دیٖتو مےٚ جواب۔ تُہۍ تُلہو بہٕ پننٮ۪ن پننٮ۪ن کندن پٮ۪ٹھ سوار۔ کائنات نبی چھُ عیٖد دۄہ پننٮ۪ن یِمن شانِ مبارکن پٮ۪ٹھ سوار تُلان۔ البتہ میٛانیو نواسو، وۄنۍ دیٖتو مےٚ جواب، تُہۍ ہِش سوٲرۍ چھا کٲنٛسہِ؟ تُہۍ ہِش سوٲرۍ چھا کٲنٛسہِ؟ آ، یِمن سوار دی پننٮ۪ن شانِ مبارکن پٮ۪ٹھ جناب رسول اللہ کرام۔ یا کائنات تاجدار گوٚو مدینہ نفر، میانہِ جوان، میانہِ بزرگا۔ اَتہِ وُچھ أکِس جایہِ بزرگا، دوٚپُن، دوٚپُن، کٲمہ ما چھِ کینٛہہ؟ کٲمہ ما چھِ کینٛہہ؟ مےٚ کیٛاہ بچہِ جنتٕکۍ شہزاد فاقے؟ مےٚ کیٛاہ بچہِ جنتٕکۍ سردار جوان، سردار فاقے؟ اہن حظ، کٲم چھے۔ دوٚپُن، وۄنۍ وَن تَم کۄس کٲم؟ دوٚپُن، میٲنۍ یِم اوٗنٹ چھِ ترٛیش چاناوٕنۍ۔ کیرِ منٛز چھِ ترٛیش کھالٕنۍ ڈولہٕ سۭتۍ، ٹیٖنہٕ سۭتۍ، بانہٕ سۭتۍ، تہٕ میٲنۍ یِم اوٗنٹ چھِ ترٛیش چاناوٕنۍ۔ وَنان کَس چھُ؟ حضرت رسول اکرم۔ مگر میانیو جوانو، میانیو بزرگو، میانیو عزیزو، زومنو، توجہ تھٲیِو، میون کائنات تاجدار صلی اللہ علیہ وسلم دپان، وۄنۍ وَن تہٕ مےٚ کیٛاہ دِکھ آب کھالنس، وۄنۍ وَن تہٕ اکھ بانہٕ کیٛاہ کھالنس دِیَم، وۄنۍ وَن تہٕ اکھ ڈول کیٛاہ کھالنس دِیَم۔ دوٚپُن، یہِ گٔے رَز، یہِ گوٚو بانہٕ، یَتھ ڈولس، یَتھ بانس دیُتنس رَز کٔرِتھ۔ دوٚپُن، ییٚمہِ بانہٕ سۭتۍ کھال کیرِ منٛز ترٛیش۔ اَتھ دِیَم کیٛاہ؟ دوٚپُن، أمِس بانہٕ کھالنس دِمَے ترٛےٚ کھٔزٕر۔ سبحان اللہ، سبحان اللہ۔ کٔژ کھٔزٕر؟ اگر بہٕ چھُس تیار، کانٛہہ پرواے چھُنہٕ۔ اللہ اکبر، تِم شہزادٕ گٔژھِم نہٕ فاقہٕ روزٕنۍ، تِم نواسہٕ گٔژھِم نہٕ فاقہٕ روزٕنۍ، تِم میون کربلُک مہراز گوٚژھ نہٕ فاقہٕ روزُن۔ کائناتُک تاجدار ییٚلہِ آب لاگان کھالُن، ترٛیش لاگان کھالٕنۍ، اَتی ترٛےٚ کھٔزٕر میلے تہٕ یِم کٔرِن تناول۔ دوٚپُن، میانہِ محبوب، یہِ کیٛاہ؟ دوٚپُن، از گٔیم نہٕ ژوٚر بہٕ فاقے۔ مےٚ ہسا چھُ از ژورِ دۄہہِ بعد ترٛےٚ کھٔزٕر نوش کرٕنۍ جناب محمد رسول اللہ۔ ہے نبی پاک گوٚو آب کھالان کھالان، اما آب کھالان کھالان یے گٔے اَمہِ بانہٕ سۭتۍ ترٛٲوِنَس أنۍ، أمۍ کھوٚت 24 کھٔزٕر تہٕ یِم دِتِن نبی رحمتس۔ کۭتیاہ کھٔزٕر؟ 24 کھٔزٕر تہٕ یِم دِتِن کائنات کِس تاجدارس۔ مگر میون تاجدار لوٚگ بیٚیہِ آب کھالنہِ۔ فرماوان، بانس چھے رَزٕے، اَتھ ڈولس، اَتھ ٹیٖنس چھے رَزٕے۔ یہِ پیوٚو ژٔکِس، کیرِ کِس ژٔکِس منٛز۔ أمۍ نَس أنۍ، أمۍ یِہوے تُل پنُن اَتھٕ۔ اَتی لگیو یہِ نعوذ باللہ دَب میٲنِس نبی صٲبنِس رویہِ مُبارکس۔ آے میانہِ تاجدار بلگے بلاے، اگر میانہِ محبوب بلگے بلاے، بہٕ وَنے زُو۔ دوٚپُن، ژٕ نا ٲسۍ مےٚ کُن ہوٚت وٕچھان، ژٕ ٲسۍ میٲنِس یارِ پیارٕ صدیق اکبرس کُن تہِ وٕچھان، ژٕ ٲسۍ میٲنِس عمر فاروق اعظمس کُن وٕچھان۔ مےٚ دوٚپمَے، میانہِ تاجدارا بلگے بلاے، یِم ژےٚ سۭتۍ وۄتھان تہٕ بیٚہوان، تِمن آسن کینٛہہ اَسہِ آیات دوٚپُن، یہِ نہ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ در وقت فاروق اعظم رضی اللہ تعالیٰ عنہ، ابو بکر صدیق چھُ خلیفہ، عمر فاروق اعظم رضی اللہ عنہ سوچ، دوٚپُن، عمر فاروق، یعنی ابو بکر صدیق چھُ مےٚ بوے، دۄہے دۄہے عملن برونٛٹھ گژھان، چھُنا صلاح از گژھٕ بٕے ابو بکر صدیقن برونٛٹھ۔ صبح ٹائم آو عمر فاروق اعظم رضی اللہ تعالیٰ عنہ، سبحان اللہ، عمر فاروق اعظم رضی اللہ تعالیٰ عنہ، یِم چھِ صبحن نماز پران تہٕ زمان، صبحن نماز پران تہٕ نیران، صبحن نماز پران تہٕ اَتہِ گٔے یِمن گوٚو پکان، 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 پکان ییٚلہِ ووت، اَتہِ اوس مدیٖنس منٛز بُڈٕ موج اکھ، یہِ ٲس وۄتھوان، یہِ ٲس کمزور۔ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ أمِس بُڈٕ ماجہِ نِش صُبحن سحر خٲطرٕ ووت، صُبحن نماز پٔرِتھ ووت، أمِس ما اوس کانٛہہ سہارٕ، أمِس ما اوس کانٛہہ کھیٛاوناوان تہٕ چاوناوان وول؟ دوٚپنَس، موجی، بہٕ ہسا یہِ خٲطِر دٲری کرنہِ، مےٚ وَن کینٛہہ کھیوتھا چیوتھا، بہٕ دِمَے تیار کٔرِتھ۔ دوٚپنَس، عمر، ژےٚ آیاکھ، مگر ژےٚ برونٛٹھ آو کُس تامَتھ، سُہ گوٚم کھیٲیِتھ، سُہ گوٚم چٲیِتھ، بانہٕ تھٲے مےٚ چھٔلِتھ۔ بانہٕ تھٲے مےٚ چھٔلِتھ، دان تھوو مےٚ نِتھ، سُہ گوٚو واپس، مگر مےٚ چھُنہٕ معلوٗم سُہ کُس اوس۔ مےٚ چھُنہٕ معلوٗم سُہ کُس اوس۔ عمر فاروق اعظم گوٚو تٔمۍ وۄنۍ اَمہِ برونٛٹھ وۄنۍ سُلے پہمتھ، آیہِ موجی کھیوتھا۔ اللہ اکبر، موج کرن بیٚیہِ سوال، آیہِ عمر، ژٕ آیاکھ مگر کھیاوناون وول گوٚو بیٚیہِ واپس، یہِ چھُنہٕ معلوٗم سُہ کُس اوس۔ ترٛیٚیِمہِ دۄہہِ گوٚو بیٚیہِ، ییٚلہِ نہٕ موقعے میلیو، ژوٗرمہِ دۄہہِ گوٚو، نٮ۪مازِ برونٛٹھٕے ووت تٔمِس ماجہِ نِش، اَتہِ بیوٗٹھ دروازٕ ژھایہِ، دوٚپُن، بہٕ دِمہٕ ہا نظر، بہٕ سُلہِ چھُس گژھان تہٕ مےٚ برونٛٹھ کُس اوٚت واتان۔ ییٚلہِ اوٚت گوٚو، دروازٕ ژھایہِ بیوٗٹھ، اوس، السلام علیکم ورحمۃ اللہ۔ موج کٔرٕن بیدار، یِہوٚے موج کھیٛاوان تہٕ چاوان، أمۍ سٕے ماجہِ دیُتُن غذا۔ عمر فاروق اعظم دَپان، مےٚ ترٛوو نظر، وُچھُن یارِ گار جناب محمد رسول اللہ۔ ابو بکر، ابو بکر رضی اللہ تعالیٰ عنہ۔ اے ابو بکر، بہٕ اوسُس دپان بہٕ گژھے ژےٚ عملن برونٛٹھ، مگر قسم چھُم خدایہِ سُنٛد، یوٚتام قیامتُک صبح تہِ واتہِ، توٚتام تہِ گژھے نہٕ برونٛٹھ۔ یہِ ٲس تربیت جناب رسول اکرم۔ کائنات کِس تاجدار صلی اللہ علیہ وسلمس یہودی کافر پنُن اَتھٕ تُلان تہٕ ترٛوو مُبارکس نبی صٲبس نعوذ باللہ تھپیڑ لایان۔ نبی صٲب کٔر خضوع تہٕ لایہِ پانس، کانٛہہ جوابا تہِ دوٚپ نہٕ أمِس یہودِس، أمِس کافرس تہِ دوٚپ نہٕ کانٛہہ جواب۔ ییٚلہِ پکان پکان وٲتۍ، تِم وٲتۍ پنُن گرٕ فاطمہ رضی اللہ تعالیٰ عنہا۔ رژھا یِم گٔے خدمت، دوٚپُن، نواس میٲنۍ چھِ پاکَے۔ رژھا یِم کھیٛاوناوَکھ تہٕ چاوناوَکھ۔ ییٚلہِ یِمن نِش اَتی فرماوان، أمِس شخصن کٔر کٲم۔ اللہ اکبر، اللہ اکبر۔ أمۍ برونٛٹھ ییٚلہِ تھپیڑ ترٛووُن، نعوذ باللہ۔ نبی پاکن تُل پنُن لٲے مُبارک، یہِ ترٛووُن اَتھ کیٖرِس منٛز، یہِ ڈول اوٚنُن نٮ۪بر کٔڑِتھ۔ یہودِس کٲفرس باسیو، دوٚپُن، نہ، نہ، اوٚتُن نَے رَزٕ پیٚیَن، اوٚتُن نَے رَزٕ پیٚیَن، تہٕ اِنسان کِتھ پٲٹھۍ پیٚیہِ؟ مگر مےٚ پنُن دستِ مُبارک تُلمُت، مےٚ چھُ باسان، یہِ چھُ محمد رسول اللہ۔ أمۍ تُل ییٚمہِ ساتہٕ کوٚرُن چندٕ منٛز تلوار نٮ۪بر۔ سبحان اللہ۔ چندٕ منٛز تُلُن تلوار نٮ۪بر تہٕ یہِ بٔڑ رٔٹٕن ییٚمہِ آیہِ۔ ییٚلہِ نہٕ ییٚمہِ آیہِ رٔٹٕن تہٕ دَب ترٛووُن، ژھُنُن پنُن اَتھَے ژٔٹِتھ پتھر۔ اَپٲرۍ آیہِ جماعتہ، دوٚپُس، اے شخصا، اَتھٕ کیٛازِ ژوٚٹ؟ وجہ کیٛاہ؟ دٔلیٖل کیٛاہ؟ بنوونکھ یِتھ پٲٹھۍ واقعہ۔ گرٕ گوٚو پننہِ ماجہِ نِش، یۄس ووتوار ضعیف۔ دوٚپُن، موجی، یِتھ پٲٹھۍ چھُ وجہ، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ ہتا میٛانہِ گۄناہ کیٛاہ گوٚو؟ ژےٚ اوسُے نا معلوم، سُہ چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ وَلو، وَلو، بھائی، وۄنۍ سوٗنٛچ، ہتا بھائی، وۄنۍ سوٗنٛچ، تیار نِش۔ اَتہِ واتہِ مسجد نبویَس نِش، آو دوٚپنَس، یا رسول اللہ۔ اورٕ درٛاو صدیق اکبر، اورٕ درٛاو عمر فاروق اعظم۔ ہے، وَن سا کیٛاہ دٔلیٖل؟ یِتھ پٲٹھۍ چھُ وجہ۔ دوٚپُس، نبی صٲب چھُ یہِ تلقین خدمت فاطمہ الزہرا۔ دوان دوان گوٚو ترٛےٚ خاطرس۔ ییٚلہِ نبی پاکو فرموو، اے سلمان فارسی، تھوڑا نٮ۪بر کر وُچھ، کُس تام چھُ ناد لایان۔ اورٕ درٛاے فاطمہ زہرا، دوٚپنَس، میٛانہِ محبوب، یہِ آو کُس تام شخص، أمِس حض چھُ نوتوان خاتوٗن اکھ سۭتۍ۔ ہتو نبی پاک درٛاے نٮ۪بر۔ شخصن وُچھُکھ پنُن اَتھٕ دست بیٚیِس اَتھس منٛز پکناوان، پنٕنۍ نٔر بیٚیِس اَتھس منٛز پکناوان۔ اے شخصا، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ دوٚپنو، میٛانہِ محبوب، مےٚ ما ٲس پتہ تُہۍ کم چھِو؟ تۄہہِ اوسوٕ نماز پران، ییٚمہِ باپتھ وٲے مےٚ تُہنٛدِس وٲرِ مُبارکس تھپیڑ، یا رسول اللہ۔ وۄنۍ ؤنۍتو معٲفی، مےٚ دوٚپمَس، مےٚ گوٚو معاف۔ دوٚپمَس، میٛانہِ محبوب، یِتھ پٲٹھۍ نہٕ آز نیرے، مےٚ حض کلمہٕ پرناو، تِم کلمہٕ پٔرِتھ نیرٕ۔ مگر گۄڈٕ چھُ میون شرط اکھ، وَن، وَن میٛانہِ جوانو، ہتا وَن، وَن ژٕ وَن شخصا، وَن سا کیٛاہ دٔلیٖل؟ دوٚپُن، یا رسول اللہ، یہِ اَتھٕ ژوٚٹُم ییٚمہِ موٗجوٗب، مےٚ گٔے تۄہہِ سۭتۍ گُستٲخی، یا رسول اللہ۔ وۄنۍ ؤنۍتو میون یہِ اَتھٕ گژھیٛا ٹھیٖک؟ نبی پاکو کوٚر أمۍ سُنٛد یہِ نوٚر، اَتی کوٚرہَس لاگہِ تہٕ ہمدری جوڑ ہٮ۪س واپس۔ فرماوُن زَن ٲس أمۍ پنٕنۍ نٔر علیحدہ کٔرمٕژ، الگ کٔرمٕژ حضوٗر نِش۔ ادا اتی کوٚرُن کلمہ محمد رسول اللہ۔ ایمان ہٮ۪تھ درٛاو در دربارِ رسول کائنات صلی اللہ علیہ وسلم۔ لہذا نبی اکرم علیہ الصلوۃ، علیہ الصلوۃ، یِہٕنٛز فکر ٲس ہر کٲنٛسہِ نِش گوٚژھ امیر سُنٛد مال، ہر کٲنٛسہِ نِش گوٚژھ امیر سُنٛد مال، یہِ غریٖب گوٚژھ نہٕ پتھر لاینہٕ یُن۔ یتیٖمس نِش گوٚژھ نہٕ صدقہٕ فطر، یتیٖمس نِش گوٚژھ نہٕ زکوٰۃ چہِ رۄپیہِ 10، یتیٖمس نِش گوٚژھ نہٕ خیرات چہِ رۄپیہِ 10 واتہِ، تاکہ اوے اوس اُمتٕچ فکر جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہے تعلیم دِژ کائناتٕکۍ تاجدارن حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم پننِس اُمتس۔ میانیو عزیزو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، پننِس اُمتس تہٕ پننٮ۪ن صحابن تِمے کردار ہٲوِتھ تہٕ بٲوِتھ پننٮ۪ن صحابن۔ اوے فرمووُن، ما انا علیہ واصحابی۔ اکھ پھِر محمد رسول اللہ، بیٚیہِ پھِر میٲنۍ صحابہ، سُے چھُ دُنیاہس منٛز تہِ آباد، ٲخرتس منٛز تہِ آباد۔ استغفر اللہ۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، غیر مسلم اکھ آو، بے ایمان اکھ آو، أمۍ اوٚن ایمان در دربارِ جناب محمد رسول اللہ۔ توجہ، بڑی مہربانی۔ ییٚلہِ ایمان اوٚنُن، اَمہِ پتہٕ ؤری گوٚوا، اَمہِ پتہٕ 4 ؤری گٔیا، اَمہِ پتہٕ 2 ؤری گٔیا۔ أمِس غیر مسلمس آو پرٛژھنہٕ، أمِس کفار اہن حض بچو، دوٚپُن، بہٕ اوسُس اَکہِ دۄہ بِہِتھ در خدمت رسول اکرم۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، ییٚلہِ بہٕ کائنات کِس تاجدارس صلی اللہ علیہ وسلم سٕنٛدِ دربارس منٛز اوسُس بِہِتھ۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، واے شخص اکھ آو دوان دوان، بُزرگ اکھ آو دوان دوان، اَتی ووت در خدمت محمد رسول اللہ۔ میٲنۍ سلام بوٗزتو، اَما گٔے تہِ کیٛاہ یاد؟ دوٚپُن، خۄدایَن چھُم اَکوے نیٚچوٗ دیُتمُت، خۄدایَن چھُم اولاد دیُتمُت، تٔمۍ سٕے گٔے مال، مےٚ دۄہ روٗدمٕتِس یا رسول اللہ۔ کٔژ دۄہ؟ تیٚلہِ ؤنِو سٲری۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ اَدٕ وۄنۍ کیٛاہ وجہ؟ دوٚپُن، آ، میٛانہِ خٲطرٕ کٔرۍتو دُعا۔ مےٚ گوٚژھ سُہ پَنُن اولاد واپس میلُن۔ نہ حض، میٛانہِ کرٛٮ۪کہٕ منٛز چھُ ترٛےٚ دۄہ ژھانٛڈان ژھانٛڈان۔ نہ وۄنۍ چھُ وَدان، نہ ژھانٛڈان، أمِس پنٛنِس اولادَس وٕچھان۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، میٛانہِ خٲطرٕ کٔرۍتو دُعا۔ مےٚ گوٚژھ پَنُن اولاد واپس میلُن۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل چھِ؟ بہٕ ہا کَرٕ دُعا، کانٛہہ پرواے چھُنہٕ۔ میٛٲنۍ کائناتٕکۍ تاجدار حضرت رسول اکرم صلی اللہ علیہ وسلم کوٚر پنٕنۍ دست مبارک، یا لوگُن دُعا کَرُن، بیٛاکھ شخص ہسا آو اندر۔ بیٛاکھ شخص ہسا آو؟ ہاں، بیٛاکھ شخص آو۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ادا پتہٕ کٔرِو دُعا، ادا وجہ کیٛاہ، دٔلیٖل کیٛاہ؟ دوٚپُن، مےٚ حض وُچھ أمۍ سُنٛد نیٚچوٗ وۄنۍ فلٲنی مدیٖنہٕ کِس باغس منٛز فلٲنی شیرٕ سۭتۍ گِنٛدان۔ نہ سُے مےٚ وُنہِ وُچھ، نہ سُے مےٚ وُنہِ وُچھ، سُے چھُ گِنٛدان، سُے چھُ فلٲنی جایہِ بچن سۭتۍ گِنٛدان۔ واے نبی پاکو یار، پنٕنۍ دست مبارک پتھر ترٛٲے، ییٚمِس یہِ اولاد روومُت اوس، أمۍ ترٛوو دورٕ واپس۔ أمۍ ترٛوو دورٕ۔ یہِ گوٚو أمِس اوس نہٕ پھیران پننہِ نیٚچوِس کُن۔ ییٚلہِ واپس درٛاو، میٛانہِ تاجدارن فرمووُکھ، او شخصا، واپس پھیر۔ یہِ آو واپس، دوٚپنس، میٛانہِ محبوب، نا ژےٚ چھُے معلوم مٲلۍ سٕنٛدۍ جذبات کیٛاہ چھِ آسان، نا ژےٚ چھُے معلوم اولاد دود کیٛاہ چھُ آسان، نا ژےٚ چھُے معلوم أمِس اولاد سُنٛد کوٗتاہ اَتھ دِلس، اَتھ دِلس، اَتھ دِلس آسان دود اولاد سُنٛد۔ چاہے موج چھا، چاہے مول چھا، أمِس چھُ آز اولاد دود آسان۔ نا بہٕ کیٛازِ پھِرٕ واپس؟ ولا، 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 آز آو ولی پیغام محمد رسول اللہ۔ اے اولاد ترٛاوَن والیو، ولا بابن پیغام، نا مےٚ چھُ معلوم، ژےٚ گٔیی ترٛےٚ دۄہ نیٚچوٗ رٲومٕتِس، مگر وۄنۍ وات توٚت ییٚلہِ واتَکھ، نا ییٚلہِ تَتھ باغَس منٛز واتَکھ، نا تَتہِ پَنُن نیٚچوٗ نالہٕ منٛز رَٹہَن۔ اے ییٚلہِ تَتہِ پننہِ نیٚچوِس محبتُک اظہار کرکھ، اے ییٚلہِ تَتہِ نیٚچوِس نیٚچوٗ نیٚچوٗ کٔرِتھ آلو کرکھ، ییٚلہِ تَتہِ پننہِ نیٚچوِس دَپکھ، میٛانہِ پنُن کرٛٮ۪ن دۄن کَتہِ روزُکھ، نا میٛٲنۍ کرٛٮ۪ن ماز ژھیوٚنمُت، نا میٛانہِ محبوب تیٚلہِ کیٛاہ کرٕ، نا میٛانہِ محبوب تیٚلہِ کیٛاہ کرٕ، ییٚلہِ توٚت واتکھ، تَتہِ نا کٔرِو نیٚچوِس پیار، نا میٛانہِ محبوب کیٛازِ؟ دوٚپُن، تَتہِ چھِ واریاہ بچہِ تِم، یِمن واریاہ عرصہٕ گوٚو مول تہٕ موج رٲومٕتِس۔ ہے، تَتہِ چھِ واریاہ بچہِ تِم، یِمن نہٕ مول تہٕ نہٕ موج۔ تَتہِ چھِ واریاہ بچہِ تِم، یِمن نہٕ مٲلِس ماجہِ ہُنٛد محبتٕے بوز۔ تَتہِ چھِ واریاہ میٛانہِ اُمتٕکۍ بچہِ، یِمن نہٕ مٲلِس ماجہِ ہُنٛد سایہِ وول۔ اگر میٛانہِ محبوب تیٚلہِ کیٛاہ کرٕ؟ دوٚپُن، اگر ژےٚ تِمن بچن پننِس بچس پیار کوٚرُتھ، واے خبر تِمن ما یی أنۍمُت، خبر تِمن یہِ کلیج ما پھٹہِ۔ تِم دَپن، واے اَسہِ ہے مول تہٕ موج آسہِ، اَسہِ یِیو پنُن مول تہٕ موج یَتھ باغس منٛز ژھانٛڈنہِ۔ ہے، وٕچھ ہا نبی صحیح، یا رسول اللہ۔ آ، بھائی غیر مسلم دَپان، وَلہٕ بوز مےٚ کیٛاہ چھُ ایمان۔ نبی صٲب چھُ فرماوان، یہ شوق کر میں پورا کرنا، میون تاجدار چھُ اَمہِ ساتہٕ ترٛےٚ قدم کڑان، فرموونکھ، میانیو صحابو، ہتا میانیو پیارِ صحابو، ہتا میانیو وفادار صحابو، وۄنۍ بوٗزِو یِم قطرٕ تہِ۔ اہن سا، یِمو بوٗز کیٛاہ؟ فرموونکھ، یہِ نا پننٮ۪ن گرٕ واجٮ۪ن مۄہنِو خاتوٗنن برونٛٹھ کنہِ پیار ٲسِو کران۔ یہِ نا پننٮ۪ن گرٕ واجٮ۪ن، یِمن بیوہ خاتوٗنن برونٛٹھ کنہِ محبتُک اظہار ٲسِو کران۔ تُہۍ چھا توجہ ییٚتہِ؟ اہن سا، یِمو بوٗز کیٛازِ؟ دوٚپُکھ، خبر یِم تہِ ما پچھتاوَن، وٲے أسۍ تہِ آسن پنٕنۍ خانٛدار، وٲے أسۍ تہِ آسن پنٕنۍ حجہِ بھرا، اَسہِ میلے یِہوٚے پیار۔ خبر یِم ما دَپن، سانہِ خۄدایو، یِمن خاتوٗنن آیہِ پننٮ۪ن خانٛدارن ہُنٛد پیار میلان، سٲنۍ خانٛدار کیٛازِ ژٲنِتھ المزار؟ پیار ٲسِو پننٮ۪ن گرٕ والٮ۪ن سۭتۍ کران، کمن برونٛٹھ کنہِ؟ بیوہ، مسکیٖن، مۄہنِو خاتوٗنن برونٛٹھ کنہِ۔ کیٛازِ؟ یِمن حظ چھُ دیُتمُت وقار جناب محمد رسول اللہ۔ ولا باونے تیٚلہِ کیٛاہ کٔرِتھ میانہِ جوانو؟ شبِ قدر ٲسٕے یَوٕ میانہِ بُزرگو۔ ییٚلہِ تاجدارن فرموو، تمام کائنات کِس میٲنِس اُمتس چھِ مغفرت، مگر تِمو منٛز حظ چھُ اکھ سُہ، ییٚلہِ نہٕ میانٮ۪ن ییٚمِس اَتھ رٲژ منٛز تہِ مغفرت میلان، اَتھ رٮ۪تس منٛز تہِ مغفرت میلان۔ اہن سانہِ محبوب صٲبَس ووٚن، ییٚلہِ پنُن رِشتہٕ قطع وَنہِ، یعنی پنُن رِشتہٕ ژوٚلمُت آسہِ۔ ہے، یُس ہا مٲلِس نِش تہِ دوٗریو، یُس ہا ماجہِ نِش تہِ دوٗریو، یُس ہا ہمساین نِش تہِ دوٗریو، یُس ہا پننہِ ماجہِ نِش تہِ دوٗریو، یُس ہا ماسن نِش تہِ دوٗریو، یُس بوے بٲیِس نِش دوٗریو۔ یہِ کیٛاہ زمانہ ووتمُت توٚت؟ نہ چھُ بوے بٲیِس سۭتۍ کتھ کران، نہ چھُ موج مٲلِس سۭتۍ کتھ کران، نہ چھُ مول نیٚچوِس سۭتۍ کتھ کران۔ واے، سٲری آسان پننہِ پننہِ آیہِ وَدان۔ دوٚپُن، ہذا فی پیغام، میون کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھے نا پتہ، بہٕ اوسُس کھسان بلاے۔ نبی صلی اللہ علیہ وسلم، بہٕ اوسُس بلاے کیٛاہ وَنان؟ اگر کٲشِر پٲٹھۍ بلاے، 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 مُشابہت ٲس بیٚیہِ سۭتۍ۔ دوٚپُن، ژےٚ چھُے نا معلوٗم، یِمن بنایا چھُ یقین دیُتمُت رسول اکرم علیہ الصلوۃ والسلام، یِمن بیوہ خاتوٗنن چھُ یقین دیُتمُت محمد رسول اللہ۔ قسم سبحان اللہ، یِم بَنہِ رسول اللہ چھُس اعتکافس منٛز اوسُس خواب وٕچھان واریاہ، مگر آز آوُس بہٕ تۄہہِ سۭتۍ 3 بجے برونٛٹھ کینٛہہ خواب وٕچھُن، کینٛہہ مِنٹ گٔے، یِم أچھ گٔے بنٛد۔ واللہ چھُ ہاوان، قسم چھُ ہاوان تٔمِس نبی صٲبن، بات جھوٹ نہیں بتا رہا ہوں، سچ بتانے کی کوشش کر رہا ہوں میرے عزیزو۔ مےٚ کیٛاہ بہٕ وٕچھ، بُزرگا، خوابن منٛز وٕچھُم، أمۍ سٕے وٕچھُم کوٗرا سۭتۍ۔ دوٚپُن، نا بُزرگا، دوٚپُن، نا نثار صٲب، مےٚ وَن تُہۍ أمِس کورِ کیٛاہ کَرٕ؟ ادا میانہِ بُزرگ وجہ، دوٚپُن، نا تٔمِس نَے چھُنہٕ تَتہِ یعنی وٲرِس منٛز سکوٗنٕے۔ نا تٔمِس سۭتۍ تَتہِ سَداوان، نا تٔمِس سۭتۍ تَتہِ مارپیٖٹ کَران۔ ادا بہٕ کیٛاہ کَرٕ؟ یِمَے کَران، مےٚ دوٚپ، بہٕ کیٛاہ کَرٕ؟ دوٚپُن، نا ژٕ ناوَے نٮ۪بَر نیٖرِتھ، یِمَن لوٗکَن ؤنۍ زِ وۄنۍ یِہوٚے پیغام۔ ادا کیٛاہ چھُ ظُلُم اَصٕل سۭتۍ؟ ادا کیٛاہ چھُ ظُلُم کورٮ۪ن تہٕ ماجٮ۪ن سۭتۍ؟ ادا یِمن حظ چھُ کورٮ۪ن وول حضرت رسول اکرم صلی اللہ تعالیٰ علیہ۔ یور کائنات دپان بوزو، بوزو، جوان۔ کٔژ؟ ونان زور۔ ہتا اَسے مول کیٛاہ، ہمساے کیٛاہ، اَسے اکٲے ماس ٲس، اَسے زٕ ماس آسہٕ، تِمن نَے ٲس کُسٕے دار۔ خبر یہِ چھا گژھان؟ نہ، یہِ بیٚیہِ کیٛاہ آسان پیاران ہیوٗ برونٛٹھ۔ دَپان، مےٚ چھُنا خۄدایَس سُہ بوے دیُتمُت، سُہ واتٮ۪م زوٗن تہٕ دَپٮ۪م، بیٚنہِ عیٖد پَتَے ترٛیٚیہِ دۄہہِ۔ یا، دَپان سا، وۄنۍ نہ چھُے دۄہ، نہ چھُے پیغام جناب رسول اکرم۔ دُنیاہٕکۍ محبوب، ژےٚ کیٛاہ کوٚرُتھ؟ بہٕ اوسُس نہ 25 مِنٹ گرٲنی، مگر مےٚ نبی صٲب دَپان، أمِس مَرِ خاتوٗنہِ برونٛٹھ کَنہِ ٲسۍ بہٕ پننہِ خانٛدارِ سۭتۍ محبت تیٖژ ہن کران۔ مسلم سوال، ژےٚ کیٛازِ روٚٹُتھ؟ نہ، دَپان چھُوا، ژےٚ کیٛازِ روٚٹُتھ؟ گۄڈٕنِچ کَتھ چھِ نبی صٲبَن کٔر، دوٚیِم کَتھ کٔر أمۍ پَتہٕ حضرت محمد رسول اللہ۔ دوٚپُس، امیٖر لوٗکو، امیٖر لوٗکو، پراپرٹی منٛز چھُ تۄہہِ لوٗکو۔ ہتا دولت منٛز چھُ سُہ بڑا، ہے دولت منٛز چھُ بڑا۔ یوم تاجدار صلی اللہ علیہ وسلم، یِمن امیٖرن دَپان، اے امیٖرو، امیٖرو، ییٚمہِ ساتہٕ خۄدایَن دُنیٲیی اعتبار أمیٖر بنوومُت چھُ، یہِ نا پنٕنۍ دولت ٲسِو غریٖبن منٛز گُزراوان۔ کٕمن منٛز؟ زبانہِ کٕمن منٛز؟ غریٖبن منٛز ٲسِو اَمہِ چھِ گُزراوان، مگر اَمہِ مالٕچ یہِ کتھا وتھا کران، یہِ ما آسہِ کران۔ ؤنِو صحیح۔ اہن حظ، سانہِ محبوب بیٚیہِ کیٛاہ؟ زور لوگ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، ترٛیٚیِم کَتھ تہِ ووٚن میٛانیو صحابو، میٛانیو جانہِ صحابو۔ ترٛیٚیِم کَتھ تہِ بوٗزِو۔ اہن حظ، سانہِ محبوب زُہر ووٚن، پانہٕ ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، نہ گژھِ اَنُن رِشتہٕ گاش آو، نہ گژھِ مَنٛگوے پَنُن پان سان محبوب، نہ بیٚیہِ کیٛاہ چھُ کَرُن؟ دوٚپُن، ییٚلہِ گَرَن منٛز ٲسِو مال رَنان، ییٚلہِ یِمَن ہمسایہِ غریٖبَن ٲسِو تَمہِ کہِ مُشکہٕ سۭتۍ ایٖزا واتناوان۔ کیٛاہ؟ ییٚلہِ ماز ٲسِو رَنان، ییٚلہِ غریٖبَن ٲسِو تَمہِ کہِ مُشکہٕ سۭتۍ ایٖزا کَران، یِم ما آسَن وَنان، کاش اَسہِ تہِ، اَسہِ تہِ۔ یہِ چھُ سٲری فِکر حضرت رسول اکرم۔ وٕچھِو فرمان حضرت محمد رسول اللہ، یعنی جوان زُہر، یعنی بزرگ زُہر۔ آز چھِ واریاہ ماجہِ بیٚنہِ، اَتہِ آسن ہُتٮ۪س، اَتہِ آسن یَپٲرۍ، اَتہِ آسن ہُپٲرۍ، اَتہِ آسن ہُپٲرۍ پرٛاران۔ اولاد آیہِ، یی نہ کانٛہہ، یی نہ کانٛہہ، میون سُہ عیال تہِ مناوِ ہے خوشی سان عیٖد۔ چھُنہ؟ یہِ چھُ فرمان تہِ حضرت جناب محمد۔ یِہوٚے دعوت دِژ پنٛنٮ۪ن صحابن، میٛانیو صحابو، تُہۍ تہِ ٲسۍزیو عیٖد کران، تُہۍ تہِ ٲسۍزیو میٛانہِ غریٖبن زیارت کران، خوشی تہِ ٲسۍزیو مناوان۔ اللہ اکبر۔ یہِ نہ دَپَکھ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ مِلاد، یعنی فرمان، عیٖد ہُنٛد چھُ دۄہ، أمۍ سٕے وانی پنٕنۍ لۄکٕٹۍ جگر، أمۍ سٕے وانی پنٕنۍ نیٚچی۔ عمر فاروق اعظم رضی اللہ عنہ ییٚلہِ پننٮ۪ن بچن کُن نظر ترٲو، أمِس ٲسۍ یورٕ گردان دِژ۔ کیٛاہ دٔلیٖل؟ یِمن لوٚگ بارٕ سانہِ ژٕ کیٛازِ پکان؟ دٔلیٖل کیٛاہ؟ وجہ کیٛاہ؟ دوٚپُن، ہتا سارنٕے بچن نٔوۍ پلو لٲگِتھ، مگر میٛانہِ بچن کیٛازِ یِم پرٛٲنۍ پلو لٲگِتھ؟ تَوَے چھُ وَنان، دوٚپُن، سانہِ عمر فاروق اعظم، اے سانہِ بابا، تِمن کیٛاہ کرُن نَوٮ۪ن پلون؟ تِمن کیٛاہ کرُن نٔوِس لباسس؟ یِمن پنُن مول موج عیٖذ پٮ۪ٹھ رٲضۍ آسہِ۔ یِمن مول موج۔ میٲنۍ نصیٖر پتہ بوٗزُن اَنیو وَنیو۔ تُہۍ کیٛاہ وَنان پگاہ چھِ عیٖد، پگاہ چھِ عیٖد۔ اے میانہِ نصیٖر تیٚلہِ کیٛاہ؟ دوٚپُن، میٲنۍ عیٖد آسہِ تَمے دۄہ، ییٚمہِ دۄہ بہٕ سٲری انتقال قربان کرٕ، تہٕ مگر ایٖمان ہٮ۪تھ گژھٕ۔ کیٛاہ ہٮ۪تھ گژھِ؟ میون نصیٖر۔ یہِ چھُ میون۔ ؤنِو سٲری۔ عمر فاروق اعظم ییٚلہِ عیٖد وٕچھ رضی اللہ تعالیٰ عنہ، اَتی گوٚو عیٖد نماز پٔرِتھ، مُختٔلِف دربارن منٛز۔ اگر سٲری ژھانڈان وۄنۍ کوٚت گوٚو؟ عمر فاروق اعظم کوٚت گوٚو؟ عمر فاروق اعظم کوٚت گوٚو؟ سٲری ژھانڈان ژھانڈان گٔے، یا تلاش کران کران لوٚگُکھ۔ اَتہِ وٕچھ پننِس گرس منٛز أکِس نفرس گوٚو وَدان۔ عمر فاروق اعظم، ژٕ کیٛازِ وَدان؟ رضی اللہ تعالیٰ عنہ۔ اے، ژٕ کیٛازِ وَدان؟ آز عیٖد، آز عیٖد ہُنٛد دۄہ، آز خوشی ہُنٛد دۄہ۔ مےٚ تہِ چھِ پَیی آز چھِ عیٖد، مگر عیٖد ہا چھو تِمنٕے یِمن ماہِ مُبارک روزِ گوٚو۔ یِمن ماہِ مُبارک؟ آے خداے۔ میٲنۍ پاکہِ حلیمت فرموو حضرت رسول اکرم۔ تُہُنٛد پونٛسہٕ یِم بھروسہٕ کوٗتاہ آسمانس تہٕ زٔمیٖنس درمیان عیاضا، یوٗتاہ نہٕ تُہۍ صدقے فطر ادا، یُس عیٖد نٮ۪مازِ برونٛٹھ برونٛٹھٕے مۄکلاوُن۔ بہرحال، وۄنۍ اگر وٕنہِ تہِ ہیٚکہِ ادا گٔژھِتھ، پرواے چھُنہٕ کینٛہہ، مگر بہتریٖن طریٖقہٕ چھُ عیٖد نٮ۪ماز سے پہلے ہی ادا کرو۔ غریٖبن دِوان چھُ، صدقے فطر غریٖبن دِوان چھُ، یِمن غریٖبن دِوان چھُ۔ یہِ صدقے فطر چھُ بٔڑِس دٲدِس دوا۔ یا رسول اللہ سُنٛد کتھ، دوٚپُن، اگر روزن ما آسہِ ؤلِتھ، یعنی صدقے فطر چھُ یِمن روزن ہُنٛد بیمار گژھِ دوٗر۔ اگر یِمن روزن منٛز کُنہِ ساتہٕ کانٛہہ فحش کلام آسہِ کوٚرمُت، کُنہِ ساتہٕ کانٛہہ غلطی آسہِ گٔمٕژ، یا صدقے فطر دِتھ یِم روزٕ گژھن تَمہِ منٛز نِش صاف۔ یِم کیٛاہ گژھن؟ زور، یِم کیٛاہ گژھن؟ مےٚ دوٚپ، ؤنِو سا یا رسول اللہ۔ زور، ؤنِو سا یا رسول اللہ۔ یہِ تعلیٖم دِژ صاف صاف حضرت رسول اکرم۔ ابو بکر صدیق ییٚلہِ خلیفہ اوس، خلیفہ اول اوس یہِ، خلافت اوس چلاوان، أمۍ کوٚر انتقال پُرملال، منٛزٕ چھِ گژھان اکھ، زٕ، ترٛےٚ دۄہ۔ کٔژ دۄہ؟ نہ، زٕ دۄہ، مےٚ کوٚر یہِ کٔژ دۄہ؟ یہِ چھُ پیغام، یہِ چھُ پیغام۔ یہِ اوس پیغام یِہوٚے۔ ترٛےٚ دۄہ ییٚلہِ گٔے، انتقال پُرملال پتہٕ، عمر فاروق اعظم ژاو بیت المالس منٛز۔ کوٚت ژاو؟ دوٚپُن، بیت المال والو، مےٚ دِیِو جواب، حضرت ابو بکر صدیق کیٛاہ اوس کران؟ حضرت ابو بکر صدیق، ییٚلہِ وۄنۍ علماء ابو بکر عمر رضی اللہ تعالیٰ عنہ، وۄنۍ چھُ یہِ خلافتُک تخت یِوان سجاونہٕ، وۄنۍ چھُ یہِ خلافتُک تخت یِوان یِوان، اَہَن، بیٚیہِ چھُ تَوَے سجاوان صدیق اکبر کیٛاہ اوس کران؟ سُہ کیٛاہ اوس؟ سُہ حض اوس صُبحٕچ نٮ۪ماز پران۔ صُبحٕچ؟ نہ، مےٚ کوٚر ما چھُو تۄہہِ صُبحٕچ؟ پتہٕ اوس وۄتھان تہٕ نیران۔ کینٛہہ سامان اوس تُلان تہٕ نیران اوس یپٲرۍ۔ پتہٕ چھَنہٕ اَسہِ پتہ کینٛہہ صُبحن اوس۔ نہ میانہِ جوان، میانہِ بزرگ، یہِ صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اللہ اکبر، میانیو جوانو، ییٚمہِ آیہِ صاحب صاحبہ، ییٚمہِ آیہِ نبی صٲبُن جان نثارا، ییٚمہِ دۄہ بِہِتھ چھُ ابو بکر صدیق، اَتٮ۪ن چھُ بِہِتھ علی المرتضیٰ، صاحب صٲبُن جماعت چھُ جاوُگار۔ ابو بکر صدیقن ترٛوو علی المرتضیٰ سُنٛد کُن نظر، تٔتی ترٛووُن استہانہ۔ سبحان اللہ۔ بہٕ وَنو تۄہہِ صاحب صٲب یہِ ٲسۍ۔ علی المرتضیٰ دوٚپ، ابو بکر، ژٕ کیٛازِ اَسان؟ دوٚپُن، مےٚ ہا گوٚو کلامِ نبی یاد، حضرت رسول اکرم۔ حضرت یاد کیٛاہ پیوٚو؟ دوٚپُن، نبی صٲبن فرموو نا، جنتس گژھِ سُے ییٚمِس علی المرتضیٰ ٹکٹ دِیہِ۔ ییٚمِس علی المرتضیٰ، ییٚلہِ علی المرتضیٰ یہِ کَتھ بوٗز، یہِ ما اوس عام صحابی ما اوس، عام شخص ما اوس۔ أمۍ ترٛٲوٕس یورٕ نظر ہنا تہٕ ترٛٲونَس استہانہ۔ دوٚپُن، علی، مےٚ وَن، ژےٚ کیٛازِ ترٛووُتھ تبسم؟ رضی اللہ عنہ۔ علی المرتضیٰ، یہِ کیٛاہ وجہ تبسم کیٛازِ کوٚرُتھ؟ دوٚپُن، ییٚلہِ ژےٚ کوٚرُتھ، مےٚ تہِ کوٚر۔ دوٚپُن، مےٚ پیوٚو نبی صٲبُن کلام یاد، ژےٚ وُچھُتھ تَوَے کوٚرُتھ۔ دوٚپُن، مےٚ پیوٚو نبی صٲبُن کلام یاد، تَوَے پیوٚو ژےٚ کوٚرُتھ۔ دوٚپُن، وَن ژےٚ کیٛاہ پیوٚو یاد؟ دوٚپُن، ژےٚ چھُے نا معلوم، ژےٚ ترٛٲوٕتھ مےٚ کُن نظر۔ دوٚپُن، نبی پاکو فرموو، سُے گژھِ جنتس ییٚمِس علی المرتضیٰ کیٛاہ دِیہِ۔ مگر نبی پاکو فرموو، علی، جنتٕچ ٹکٹ دِیہِ تٔمِسٕے، ییٚمہِ سٕنٛدِس دِلس منٛز صدیق اکبر سٕنٛدِ محبتٕچ جاے آسہِ کٔرمٕژ۔ سبحان اللہ۔ اگر تۄہہِ اکھ اکھ نفر ووٹ دِیِو، کٔمی کیٛاہ گژھِ؟ شاباش۔ تہٕ زانو اگر بیٚہمو۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ہاں؟ یہِ آو موٗد، ہیٚتن مٲرِن ساوُس دِنۍ لایق۔ یہِ أمِس ہسا یِتھ پٲٹھۍ، ہتا أسۍ کیٛاہ ساوُس دِتھ لایق؟ سٲنۍ تہِ درٛاے سٲنۍ، چٲنۍ تہِ یی۔ تی ہا؟ ہاں؟ وۄنۍ أمِس ہسا یِتھ پٲٹھۍ، ہتا سُہ کیٛاہ گوٚو؟ وۄنۍ أمِس ہسا موٗد عیال باقٕے، مٲرِن ساوُس دِتھ لایق۔ ہے، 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 استغفر اللہ۔ نہ، نہ، نہ۔ یَپٲرۍ حضرت ابوبکر صدیق رضی اللہ عنہ، یَپٲرۍ۔ یہِ درٛاو دوٚیمہِ دۄہ، ترٛیٚیمہِ دۄہ، بعد درٛاو یہِ ژوٗرمہِ دۄہ، توٚر وۄنۍ بیت المالَس کینٛہہ وظیٖفہ گوٚو۔ بہٕ چھُس سَمجھان جماعت آیہِ یَپٲرۍ سا ابوبکر صدیق رضی اللہ عنہ کران ٲس۔ سبحان اللہ، سبحان اللہ۔ وٕچھِو، نقشِ قدم کَتھ کُن آو؟ نبی صلی اللہ علیہ وسلم صدیق اکبر، صدیق اکبرس پتہٕ ؤنِو سٲری، عمر فاروق۔ اہن حظ، یَپٲرۍ اوس نیران۔ اَتہِ سَپدے بیٛاکھ جماعت۔ اہن حظ، یَپٲرۍ، اَسہِ چھُ بیٛاکھ جماعت۔ اہن حظ، یَپٲرۍ، یَپٲرۍ، پَکان پَکان دوٗر ووت أکِس پہاڑَس پٮ۪ٹھ، چھِ جھوپڑی اَکھ بَنٲوِتھ۔ اَتہِ چھُ بِہِتھ اوٚن بُزرگ اَکھ۔ أمِس چھُ چشمہ عاشق۔ أمِس کیٛاہ چھُ؟ ؤنِو سٲری، أمِس چھُ نگاشی اَتھِ۔ وۄنۍ کٔرٕن توتہِ۔ ترٛیٚیِمہِ لَٹہِ بعد کُن درٛاو عمر فاروق۔ عمر فاروق اعظم ییٚلہِ ترٛیٚیِمہِ دۄہہِ بعد اَتھ جھوپڑی منٛز ووت، اَتھ جھوپڑی منٛز کَتہِ ووت؟ اَتہِ آو وٕچھُن وقت بُزرگ اَکھ، أمِس چھُنہٕ چشمَن گاشی، أمۍ نابینا شخصن بوٗز بدنٕچ آواز۔ دوٚپُن، ہتا شخصو، مےٚ دیُت جواب، ترٛٮ۪ن دۄہن کَتہِ اوسُکھ؟ دوٚپ، کیٛازِ تھوٚوتھم ترٛٮ۪ن دۄہن فاقے؟ ہتا میون رۄبٕے نا یِمن ترٛٮ۪ن دۄہن گاٹہٕ یار۔ عمر فاروق اعظم، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، بدنہٕ بغٲر کیٛاہ اوسُم بچومُت؟ دوٚپُن، یہِ نزدیٖک اوس۔ وۄنۍ تُلُن یہِ اناج، یہِ چھِس ترٛاوان زٲمرے۔ یہِ وۄنۍ اناج چھِس ترٛاوان دانہٕ وٲلِس۔ أمِس نابینا شخصس دِژ تٔمۍ کرٛٮ۪کھ واپس۔ ترٛیٚیہِ دۄہہِ بعد یِوان والیو، مےٚ کھیٛاوناوَن والیو۔ اکھ اکھ ترٛیٚیہِ دۄہ بعد بیٚیہِ چھُ یتھ گوٚمُت وۄنۍ آب لاگُن تہِ مٔشتٕے۔ واے خۄدایا۔ عمر فاروق اعظم دَپان، شاخ آیم، کَلے مُبارکس، شاخ آیم، دِلے مُبارکس، مےٚ دوٚپ، وَنُس سۭتۍ، تہٕ وَنُس کیٛاہ؟ اے عمر، ژےٚ کیٛاہ گوٚو؟ دوٚپُن، مےٚ دیُتمَس آلو۔ سبحان اللہ۔ مےٚ دوٚپ، بلاے، بہٕ پٔتۍ کِنۍ تہِ، پٔتۍ کِنۍ تہِ۔ توجہ ؤنِو یا رسول اللہ۔ دوٚپُن، کیٛاہ دوٚپ، ییٚلہِ وۄنۍ کھیٛاونوو، وۄنۍ ووٚن پوٚزُے، ترٛٮ۪ن دۄہَن کَتہِ اوسُکھ؟ نہ ژےٚ چھُے گوٚمُت آب ترٛاوُن تہِ مٔشتٕے، نہ ترٛٮ۪ن دۄہَن روٗدُے نہٕ یہِ نابینا یادٕے۔ دوٚپمَس، اے، اے، ایا، اے نابینا شخصا، بہٕ چھُسے نہٕ سُہ کینٛہہ، بہٕ چھُسے عمر فاروق اعظم رضی اللہ تعالیٰ۔ تیٚلہِ ووٚن تٔمۍ، سُہ کُس اوس؟ دوٚپُن، سُہ اوسُے مُسلمانو خلیفہٕ صدیق اکبر رضی اللہ۔ یہِ گوٚو تھوٚد ؤتھِتھ دوٚپُن، گۄڈٕ وَن تِم کلمہٕ یِم سٲنۍ اکرام۔ وٕنہِ چھَے بہٕ بے ایمانٕے۔ نو صدیق اکبر چھایا بے ایمانس، غٲر مُسلِمس تہٕ ژےٚ روزی نہٕ مُسلمان ہمسایہِ تہِ یاد۔ ہاے، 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 افسوس۔ کوٚت گوٚو یہِ عمر؟ کوٚت گٔے تِم کردار؟ کوٚت گٔے تِم افعال؟ یِم تہِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ یہِ اصل ییٚتِس چھُ نا، یہِ اصل أسۍ تھاوان بہٕ تہِ یاد۔ زٕ وَنہٕ مےٚ دِژ معٲفی، یِم بُزرگی دِنۍ کَتھ۔ اچھا، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپمَس، ہے مُسلمانَن ہُنٛد خلیفہٕ، ژےٚ چھےٚ پَتہ؟ اَہَن حظ، ؤنِو شخص۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، وۄنۍ کیٛاہ وَنَے، وۄنۍ کیٛاہ وَنَے؟ اَز ووت تٔمِس 2 ؤری یِوان مُکمل یَتھ جایہِ۔ کٔژ ؤری؟ 2 ؤری ووتُس یِوان تَمہِ دربار پٮ۪ٹھ یوت۔ دوٚیِم 2 ؤری ووتُس مےٚ کھیٛاوان تہٕ چاوان، مگر 2 ؤرین منٛز ووٚنُم نہٕ زانٛہہ مےٚ کیٛاہ چھُ ناو، میں کون ہوں، کہاں سے آیا ہوں، میرا نام کیا ہے۔ 2 ؤرین کھیٛاونومَس، مگر پنُن ناو کوٚر نہٕ اظہار زٕہٕنۍ۔ ییٚتہِ کانٛہہ دی تہِ کٲنٛسہِ نا، چاہے سُہ معٲفی دِیو، سُہ ٲسۍتن کٔشیٖرِ ہُنٛد MLA صٲب تہِ، سُہ ٲسۍتن کٔشیٖرِ ہُنٛد کانٛہہ بوٚڑ مولوی تہِ، سُہ چھُ یِتھَے پٲٹھۍ گۄڈٕ موبایل فون ہیٚتھ تُلان سَتھ، پَتہٕ تُلان ؤنِو ژَٹھ تہٕ بہٕ ہسا تُلہٕ ویٖڈیو۔ ہتا کُس تاوَن پیوٚو یَتھ قومَس؟ بہٕ پِلناوَن رۄپیہِ 100، بیٛاکھ ہسا بَناوَن ویٖڈیو۔ بہٕ پِلناوَن رۄپیہِ 400، وقتس پٮ۪ٹھ بناوُن ویٖڈیو۔ یہِ گوٚو امداد کرُن، یہِ گوٚو مدد کرُن۔ میٲنۍ تاجدارن فرمٲیو، ییٚمہِ اَتھٕ دیُت نا، ییٚمہِ اَتھٕ، یَتھ اَتھس گژھِ نہٕ پتہ لگٕنۍ کَتھ اَتھس۔ یہِ چھُ اَوے دوٚپُن، الذين ينفقون أموالهم بالليل والنهار۔ یِم لوٗکھ پنُن مال خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کران چھِ، چاہے رٲژن منٛز چھا دِوان، چاہے دۄہن منٛز چھا دِوان، سرا وعلانية، چاہے تِم سرن چھا دِوان، چاہے علانیہ چھا دِوان، فلهم أجرهم عند ربهم، تِمن چھُ اجر موجود در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ کتہِ چھُ اجر؟ ؤنِو سٲری۔ تِمن چھُ نہ دُکھ نہ ریٚہہ۔ بلکہِ تِمن چھُ موجود در دربارِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ جل شانہ جل جلالہ۔ لہذا یِمن دِژ اَسہِ کردار، یِمن دِژ اَسہِ افعال حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اَوے فرموو میٲنۍ تاجدارن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھو پتہ، اہن حض، سانہِ مرحوم بنی اسرائیل منٛز اوس شخص اکھ۔ اہن حض، اوس ہے، وۄنۍ یِہوٚے درٛاو گرِ، مگر درٛاو اکھ کیُتھ۔ کیٛاہ درٛاو؟ مےٚ ؤنِو سٲری، کیٛاہ درٛاو؟ راکہِ درٛاو، تُلُن صدقہٕ سۭتۍ، تُلُن مال سۭتۍ تہٕ گوٚو۔ ییٚلہِ پکان پکان گوٚو، اَتہِ سَمکھیو شخص اکھ، أمۍ تُل تہٕ ییٚلہِ تُل تہٕ ییٚلہِ أمِس یہِ حوالہٕ کوٚر، ییٚلہِ سُہ گوٚو، ییٚلہِ یہِ وَتھ مۄکلے، صُبحن گٔے آواز، صُبحن گٔے اِشارت، فلٲنی شخصن چھُ پنُن خیرات دیُتمُت، مگر دیُتمُت چھُن امیٖرس۔ کس؟ ؤنِو سٲری۔ ییٚلہِ صُبحن بوٗز، دوٚپ، ہاے افسوس، یہِ کیٛاہ چھُ خۄدایَن قبوٗل کوٚرمُت؟ اَتھ گٔے خٲلی آمُت۔ وۄنۍ نیرٕ بیٚیہِ راتھ کیُتھ، بیٚیہِ درٛاو راتھ کیُتھ۔ واے کانٛہہ غریٖبا ما سمکھِ۔ نہ، واریاہ چھِنہ تِم، یِم مۄنڈٕ گٔے، تِم چھِنہٕ یِتھ پٲٹھۍ رٹنہٕ خٲطرٕ تیار۔ تِمن چھُ پٮ۪وان رٲژ رۄپیہِ ساسا دیُن۔ نہ، کتھ کٔرِو سٲری، چھِنہ واریاہ، تِم چھِ دَپان، نہ، أسۍ چھِ یِتھ پٲٹھۍ رٹان۔ وۄنۍ چھُ پتہٕ تِمن رٲژ کینٛژھا دِوان، تِم چھِ سُہ چندس منٛز۔ تِہُنٛد گژھِ نہٕ اظہار کرُن، تِہُنٛد گژھِ نہٕ ظٲہِر کرُن، ظٲہِر گژھِ نہٕ کرُن۔ بہٕ درٛاو دوٚیمہِ دۄہہِ بیٚیہِ میٛانیو جوانو، میٛانیو بُزرگو، میٛانیو ٹاٹھیو عزیٖزو۔ بیٚیہِ دیُتُن راتھ ما خیرات، راتھ ما دیُتُن بیٚیہِ صدقے فطر۔ اہن حض دیُتُن أسۍ، صُبحن گوٚو آلو، شہرت گٔے، فلٲنی شخصن چھُ خیرات دیُتمُت، مگر دیُتمُت چھُن ژوٗرس۔ کس چھُ دیُتمُت؟ مےٚ ؤنِو سٲری، یہِ دوٚپ، بہٕ کتھ مُصیٖبتس گوٚوُس؟ گۄڈٕنِکہِ دۄہ دِژام سُہ ماکانس، دوٚیمہِ دۄہ دِژام سُہ ژوٗرن، مےٚ چھُنہٕ یہِ قبوٗلٕے گژھان، چھُ کیٛاہ وجہ؟ اتھ ما چھُ رَل کِہیٖنۍ؟ ترٛیٚیِمہِ دۄہ درٛاو بیٚیہِ راتھ کیُتھ، دوٚپُن، آے پھِرُن کیٛاہ ووٚنُکھ؟ بیٚیہِ درٛاو بیٚیہِ راتھ منٛز، اَتہِ سمکھیوس خطرناک راتھ منٛز۔ أمۍ تُل تہٕ کوٚرُن أمۍ سٕے زنان مٲلِس حوالہٕ، أمۍ سٕے ماجہِ کوٚرُن حوالہٕ۔ صُبحن گوٚو آلو، فلٲنی شخصن چھُ آز تہِ دیُتمُت، مگر آز چھُن دیُتمُت بدکار خاتوٗن۔ سۄ چھِ آسان کتران، سۄ چھِ آسان ناجٲیز کران، أمِس گوٚو نہٕ قبوٗلٕے۔ یِم کٔژ دُعا آیہِ؟ ؤنِو سٲری، بوٗزِو وۄنۍ آرڈر کیٛاہ آو پننہِ پننہِ حضرت اللہ۔ ؤنِو یا رسول اللہ۔ دوٚیمہِ دۄہ آو، ترٛیٚیِمہِ دۄہ، أمِس پیٚیہِ نِندٕر۔ ودان ودان ییٚلہِ نِندٕر کھوٚت، دوٚپُن، نہ، مےٚ ما چھُ خۄدایَن قبوٗل کوٚرمُت، یا چھُ کینٛہہ پریشٲنی۔ اَتہِ ییٚلہِ آرام آس، آلو آس، از دربارِ ذاتِ پاکِ حضرت جی۔ حضرت کائنات آلو دوٚپُن، میانہِ بندو، ہتا پریشان کیٛازِ گوٚو؟ نہ، یہِ چھُ کیٛاہ سونٛچان؟ میون صدقہٕ مال، یہِ میون خیرات، میون۔ ژٕ کیٛاہ سونٛچان؟ میون مال نیوٗ ژورن۔ ژٕ چھُکھا سونٛچان میون صدقہٕ خیرات نیوٗ تٔمۍ بدکار خاتوٗن؟ تٔمۍ تہِ وُچھ تۄہہِ کٲنٛسہِ تِمَے۔ اگر میانہِ خۄدایا، مےٚ یہِ مالدارو دیُت، مالدارس ما چھُ جٲیِز؟ رۄبِ کائناتن دوٚپمَس، اے میانہِ بندو، یُس ہسا سُہ مالدار اوس، سُہ اوس پننِس مالس زکات دِوانٕے، سُہ ما اوس پننِس مالس صدقہٕ دِوانٕے۔ یا نہٕ تٔمۍ چون مال صدقہٕ روٚٹ، خیرات روٚٹ، ییٚلہِ دوٚیمہِ دۄہ آو گوٚو، مالدارو روٚٹ صدقہٕ فطر، تٔمۍ روٚٹ خیرات، تٔمۍ تہِ لوگ وۄنۍ پننہِ مالہٕ منٛز خیرات دیُن۔ اچھا، گوٚو یہِ چھُ گوٚمُت قبوٗل۔ مگر خۄداے مےٚ زانان تٔمِس ژورس چھِ۔ تٔمِس ژورس چھِ۔ دوٚپُن، ہتا یارٕ، سُہ کیٛاہ کرِ؟ سُہ اوس بِچور تَمہِ ساتہٕ مجبوٗر۔ تٔمۍ تہِ اوس ڈاکہٕ ترٛوومُت، ژوٗر اوس کٔرمٕژ۔ یام تٔمۍ چون یہِ خیرات روٚٹ، تَنہٕ پٮ۪ٹھ درٛاے تٔمۍ پننہِ ژوٗر کرنہِ۔ اعلیٰ جنت میانہِ رۄبِ کائنات بنایہِ گٔے۔ میانہِ رۄبِ کائنات سون گٔے چٲنِس شانس، چٲنِس قدرتس، مگر یُس میانہِ بندو، سُہ اوس عیال واجہِ، سُہ اوس کورِ مول، سُہ اوس گَبرٕ مول۔ اَنو خۄداے غلط کیٛازِ ٲس کران؟ یِمن خاندار ما اوسُس، تِمن بچن ما اوسُس پانہٕ وول کانٛہہ؟ توے ٲس غلط کرنس پٮ۪ٹھ پونٛسہٕ کماوان، پتہٕ ٲس پننِس عیالس کھیاوان، تِمن ٲس کھیاوان تہٕ چاوان۔ ینہٕ پٮ۪ٹھ ژےٚ پنُن مال زکوٰۃ خیرات دیُتتھس، تنہٕ پٮ۪ٹھ ترٛٲوٕے تٔمۍ بدکٲری کرٕنۍ۔ وۄنۍ کۭتِس چھُ؟ صلی اللہ علیک یا اللہ، صلی اللہ علیک یا رسول اللہ۔ اللہ، اَکہِ وِزِ یا رسول اللہ۔ محبت نبی یا رسول اللہ۔ آز گٔژھِو رٲضۍ خۄدا تہٕ خۄدا سُنٛد رسول۔ یِم مسلہٕ کٔرِو حل۔ آز کورِ مالٮ۪ن ہٕنٛدٮ۪ن کورٮ۪ن پردٕ پوش۔ آز کورِ مالٮ۪ن تہِ یٲری۔ آز بے روزگارن رُت روزگار۔ رۄبا، یہِ علاقہٕ کَرُن آباد، یہِ جماعت کَرُن آباد۔ یِم چھِ باغ وٲلۍ، باغن منٛز آوُر بہار۔ یِم چھِ زمیٖندار، پروردگار، بہرحال، مےٚ چھُ گۄڈَے عرض کرُن، پٔتمہِ جمعہ اوس واریاہ کَتھ تَمہِ برونٛٹھ۔ اَسہِ حظ چھُ یَتھ مینار کھالُن، یَتھ۔ لہذا چلہِ 10 رۄپیہِ۔ کِنہٕ چلہِ؟ یَتھ چلہِ مینار کھالُن 10 رۄپیہِ۔ ترٛٲیِو تُہۍ چَندٕ اَتھ سۭتۍ۔ ترٛاوو اِنشاءاللہ۔ ترٛٲیِو سٲری اِنشاءاللہ۔ اَمہِ عیٖدگاہ خٲطرٕ چھُ اَسہِ یِمو تھوٚومُت سردار احمد بٹ صٲب تہٕ محمد یوسف علی صٲب۔ یِمو تھوٚو اَسہِ فوراً۔ تِم نیرن صف پتہٕ صف۔ شاباش۔